أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم Dear students, hope you all will be safe, sound and fine. Dear students, today our topic is indoor games. جگرو یم زنا کیس اندر گر شو گندا گیم تہنز تمن متعلق پر ویس از انڈور گیمن متعلق تہ جگرو چ گڈ تہ کیرم سی اے آر آر او ایم کیرم سنیکس اینڈ لیڈرز ایس این اے کے ای ایس سنیکس اے اینڈ ایل اے ڈی ڈی ای آر ایس لیڈرز سنیکس اینڈ لیڈرز چیس سی ایچ ای ایس ایس چیس لڈو ایل یو ڈی او لڈو ٹیبل ٹینس ٹی اے بی ایل ای ٹیبل ٹی ای این این آئی ایس ٹینس ٹیبل ٹینس بلیارڈس بی آئی ایل ایل آئی اے آر ڈی ایس بلیارڈس جگرو یم گئی انڈور گیمز انڈور گیمز گئی تم گیمہ جگرو یم زن کہ اس گرس اندر ہاں گندت کمرس اندر ہاں گندت جگرو امن ونان انڈور گیمز گۄڈنیتھ کیرم بورڈ سی اے آر آر او ایم کیرم کیرم بورڈ گیم گندان یتھ آسان نم ون ٹو تھری فور کارنرس ژور نفر ہیکان یتھ گندت جگرو کیرم بورڈس ات پوائنٹس آسان کوئین آسان تو جگرو یہ گو سنیکس اینڈ لیڈرس سنیکس اینڈ لیڈرس یعنی یتھ مجھے ہیر آسان بیس سنیک آسان بنائیت تو یتھ یہ انڈور گندن جگرو بیاکھ گو چیس سی ایچ ای ایس ایس چیس چیسس گندم پٹھ نم پوائنٹس یمن پہ چیس گندن جگرو یہ انڈور گیم لڈو گیم ایل یو ڈی او لڈو تو جگرو یہ انڈور گندن ٹیبل ٹینس زندہ جگرو یت یہ زن کہ ٹیبل ٹینس یہ انڈور انڈور تہ گندن بلیارڈس بی آئی ایل ایل آئی اے آر ڈی ایس بلیارڈس انڈور گیمز جگرو وی اس پوتس آنسر نو آنسر آنسر ون سے وی پلے ڈیش ڈیش وت دی یوز آف وت دی یوز آف ڈایس یعنی اس گندان کس تین گیم تیس کران ڈایس یوز سہ گئی لڈو گیم اکہ یہ لڈو گیم ات ڈایس کران اس یوز ڈیش ڈیش از مائی فیورٹ انڈور گیم کس کسا گیم ہسا مین فیورٹ فیورٹ کس چیس لیوکھمت مے یتھ تہ ہیک بیاکھ تہ اسہ جگرو چیس از مائی فیورٹ فیورٹ انڈور گیم فیورٹ گئی اس مے من پسند آس تہ بیاکھ ڈیش ڈیش از پلیڈ وت اے سٹک یہ سٹک سیت یعنی لوری سیت گندن کھنڈ سیت گندن ات ونان بلیارڈ بلیارڈ جگرو کہ بلیارڈ یہ سٹکو سیت گندن سٹک سٹکس کی لوری ہش یتھ ڈیش ڈیش از پلیڈ آن اے ٹیبل کس تین گیم ٹیبلس پہ گندن یت ات ناو امیک ناو سجسٹ گھن ٹیبل ٹینس یہ ٹیبلس پہ گندن ڈیئر سٹوڈنٹس اٹ سیمز می انف مجھے باسان یہ گو سٹھاس تک مجھے ہوٹ تہ خراب گوبر تو بہو خدا سوال السلام علیکم